بُلاوان عالم کرن کس کرن عالم ذات مے حضرت اللہ اس کر یم مسلمان باس ونچ موق ونچ موق خوشک سلی ہند اخ علامت زن یت اش اللہ تعالی ناراض کہ اشن ات قدر دان اچن اس قدر شناس یت یتھی وند یون دپن ہوا شہمت مگر تہ سلف ست وندس خاطر سمجھن بلکہ فرموک یہ ود مومن ہند خاطر موسم بہار یہ ات اندر کیا کرن زیادہ عمل ات اندر رچ بج آسن بلکہ سلف آلو کرن او قرآن پڑھن والو آو تہند خاطر قرآن پڑھن زیٹھ رچ روزو ات اندر تہجد پڑھان قرآن پڑھان یہ دپن نز تر مگر یل پزی اس نہ خوف للہ اس نہ کرن دنیا خاطر کرن کہ نہ آخرت کرن خاطر اس پہ پنج چشم کھولنی نحمده ونستعینه ونستغفره ونعوذ بالله من شرور انفسنا وسيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله ارسله بالحق بشيرا ونذيرا وداعيا الى الله باذنه وسراجا منيرا اما بعد الا فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها الا وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله تعالى وتبارك في الكتاب الحكيم وبالفرقان المجيد بعد أعوذ بالله من الشيطان الرجيم أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون فتعالى الله الملك الحق لا إله إلا هو رب العرش الكريم وقال النبي صلى الله عليه وسلم نعمتان مغبون فيهما كثير من الناس الصحت والفراغ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد
اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء اللهم اشفنا واشف أمراض المسلمين والمسلمات والحاضرين والغائبين اللهم إنا نعوذ بك من علم لا ينفع ومن قلب لا يخشع ومن نفس لا تشبع ومن دعوة لا يستجاب لها اللهم إنا نعوذ بك من منكرات الأخلاق والأعمال والأهواء والأدواء رب ارحمهما كما ربياني صغيرا اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين اللهم إنا نسألك الجنة ونستجير بك من النار اللهم إنا نسألك الجنة ونعوذ بك من النار برحمتك يا أرحم الراحمين وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين آمين يا رب العالمين غنیمت زندگی روزانہ روزانہ غنیمت زندگی روزانہ روزانہ خبر موت چی پتا روزان روزان خبر موت چی پتا روزان روزان بچس مسلم کران چس تس عبادت بچس مسلم کران چس تس جس مسجدم روزان روزان خبر جس مسجدم روزان روزان خبر موت چی پتا روزان روزان نشانی شس و چان ربن کیا کیا چتمان
نِشٲنی چھُس وٕچھان رۄبَن کیٛاہ کیٛاہ چھِ تھٲومٕژ خبر چشی من نظر روزیا نہ روزیا خبر چشی من نظر روزیا نہ روزیا بہٕ پھیران چھُس توے یِمن لال زارن خبر با گس بہار روزیا نہ روزیا خبر مو تِچی پتا روزیا نہ روزیا تمام قسمی تعریف تحمید بزرگی برتری خالق کائناتس مالک عرض و سماحس لائق و زیبا شایع نشان درود و سلام ٲسِن کائنات کِس رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم بعد از حمد و ثنا درود و سلام اللہ تعالی سند فضل کرم عنایت شامل حال یم رب العزتن بیٚیہِ اکہِ لٹہِ دوٚیمہِ پھِرِ یتھ بستی اندر یتھ مسجدِ اندر یِنُک توفیٖق بخشان تاکہِ ییٚتٮ۪ن کرو أسۍ تِم کلمات حمیدہ سماعت تِم فرامین سماعت یِم کایناتس ٲسۍ گاشراوان محمد الرسول اللہ صلی اللہ علیہ وسلم یوٚتتھ تام انسان کایناتس اندر بسن وٲلۍ لُکھ چاہے تِم مرد چھا چاہے تِم خواتین چھا چاہے بزرگ چھا چاہے جوان چھا یوٚتتھ تام اکھ انسان سمجھِ اور تِم تعلیٖمات پنٕنہِ زندگی اندر عملاونٕچ سعی روزِ کران توٚتتھ تام چھُ کایناتس اندر امُن چین سکوٗن اور یہِ کیٛاہ سہی سوال کرن وول بنہِ رۄب سٕنٛدۍ دربار اللہ تعالیٰ کرِ تہِ چیٖز أمِس عطا أسۍ وٕچھو یۄس رۄب العالمیٖنن اسہِ مختلف نعمژٕ دِژ أسۍ کوٗتاہ چھِ یِمن نعمژن ہُنٛد حق ادایگی کران اللہ تعالیٰ ہن اگر اسہِ زندگی دِژ اتھ زندگی اندر یُس تخلیٖقیتُک مقصد چھُ أسۍ کوٗتاہ چھُ سُہ مقصد پننہِ زندگی اندر حٲصِل کرنہٕ خٲطرٕ تمہِ باپتھ سعی تہٕ کوٗشِش کران اور اللہ تعالیٰ ہن یِم زندگی ہِنٛدۍ اوقات اللہ تعالیٰ ہن کوٚر پانے بیان روزِ زمیٖنس پٮ۪ٹھ بسن والٮ۪ن لوٗکن اعلان کرناونون پنُن محبوب پیغمبر محمد الرسول اللہ صلی اللہ علیہ وسلم
আল্লাহ আল্লাযী খালাকাস সামাওয়াতি ওয়াল আরদ আল্লাহ আল্লাহ চুসু আল্লাহ শু আল্লাহু তাআলা সুন রব সুন ইসমি জাত জতি নাও শু রব্বস ইসোন পরবরিশ করন বল ইসোন কদ্দো কামত সহি তোর বনাওন বল এসি রিজিক দিন বল সোন খদো খাল বনাওন বল এসি কুয়তি সমাত আতা করন বল কুয়তি বসারত আতা করন বল কুয়তি গোয়ই আতা করন বল কুয়তি তখিল আতা করন বল পাকনিচ সলহিয়ত বোজনিচ সলহিয়ত কমাউনিচ সলহিয়ত ইম সারে সলহিয়তন উন খালক করন বল তখলিক করন বল ইচ আল্লাহ ওর আল্লাহ কুশ আল্লাযী খালাকাস সামাওয়াতি ওয়াল আরদ আল্লাহ তাআলা চুসু ইমসান আসমান তো জমিন করি পদ সমুজিজো মুসলমানো ইত মসজিদে আন্দর পানিনি কদম ছহরাবন ওয়ালো ইমি মজলিসে হুন পানুন পান বহসত শুরাকা পেশ দিন ওয়ালো আল্লাহ তাআলা করন বয়ান এলান করনানোন পানন মহবুব পয়গম্বর মুহাম্মদ রসুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহুল্লাযী খালাকাস সামাওয়াতি ওয়াল আরদ আল্লাহ চুসিম জিন জমিন করি পদ ইস আসমানন উন পদ করন ওল ইস জমিন উন পদ করন ওল শু ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম করু মিয়ানিন বান্দান বায়ান ওয়ানজাল মিনাস সামাই মাআন ফাআখরাজ বিহি মিনাস সামারাতি রিজকা আল্লাহ তাআলা হি চু সো ইউস আসমান চু রুদ ত্রাওয়া ইউস আসমান চু বারিশ সোজা وانزل من السماء نازل شكرن আসমান পেট কা রুদ মাআন চু মুরাদ তে রুদ আব ফাখরাজ বিহি ও তাম চু জমিন আসন বজরাত মর্দ اتھ مرد زمین چھو الگی پہ جلا بخشن امہ آب سید حضرت اللہ جل جلالہ و جل شان تجربہ یافت انسان یمو زندگی ہند کین اہم نفع یا سی لمحات چھ گزارمی یمن زندگی ہند تجرب ژتجی ورین ہند وہن ورین ہند تم وچھو تہ زیادہ از پریشان أسۍ چھِنہٕ زیادٕ پریشان اَسی سانہِ عُمرِ ہِنٛدۍ أسۍ چھِ دَپان یِہوٚے گوٚو اَصٕل تورٕ چھورٕ چھِ ہٮ۪کان اورٕ تھوٗرِتھ پھیٖرِتھ ہُم چھِ دوارِیو اعتبار یا آسن چھِنہٕ فِکرِ تَران اللہ تعالیٰ ہَس کَرو دُعا رَبا اگرچہِ موسم چھُ آز آسمان تہِ گژھِ ہا اَبُر آلوٗدٕ آسُن زمینس پٮ۪ٹھ تہِ گژھِ ہا تہِ چیٖز آسُن یہِ اَسہِ وٕچھمُت چھُ یہِ أسۍ وٕچھمٕتۍ روٗدۍمٕتۍ چھِ وٕچھان مگر اَسہِ چھُ ییٚمی کَتہِ ہُنٛد اعتراف أسۍ چھِ نافرمان یہِ چھُ اَسہِ پنٛنٮ۪نٕے خطاہن ہُنٛد سزا مگر عرش والیا یہِ خۄشک سٲلی کَر اَسہِ نِش دوٗر یہِ خۄشک سٲلی کَر اَسہِ نِش دوٗر یہِ آسمان بناوُن ابُر آلوٗد عرشہِ والیا رحمت ترٛاو پنٛنے دربار امہِ آسمان ترٛٲو رحمتٕے عرشہِ والیا
یہ کیسا پی بی ربس بن سان خطر برکت باعث یہ گیس ربس دعا کر برکت رحمت اللہ تعالیٰ کر یتن بیان وانزل من السماء ماء فاخرج به من الثمرات آسمانی رود وسان ام پتہ بنجرات زمین زند گسان اور ام مند کران فاخرج به من الثمرات رزقا لكم تہند خاطر پھل کھن خاطر تہد پھل یہ تھی پہ کھان رزق ہم ثمرات کھان یہ کرن رب بیان وسخر لكم الفلك لتجري في البحر بأمره وسخر لكم الانهار تہند خاطر کرم کشتیاں ناو مسخر یم زن تہند حکم سوچ سمندرس امر روان دوا اور دریاو تہ کرم تہند خاطر مسخر آسمان زمین آسمان پہ بارش وسان زمین مز پیون زمین اندر یہ کیسا وبدان سچ سون رزق بنا سمندر یت اندر ناو اللہ تعالی سند حکم سلن اور ہم دریاو تم تہند خاطر مسکر تہند فائدہ خاطر ام پت کرن بی جائے رب بیان وسخر لكم الشمس والقمر دائبین وسخر لكم الليل والنهار تہند خاطر کورم زون آفتاب تہ مسخر ام سن لگاتار پکان ام پت کر رب بیان وآتاکم من کل ما سألتموہ اور رات دوت بنوم تہند خاطر رات تہ لوجم تہند خاطر کام پہ دہ تہ لوگم تہند خاطر کام پہ پن بندن سمجھاون رب وآتاکم من کل ما سألتموہ یم چیز تہ ون منگن وال بنو یم چیز تہ سوال کرن وال بنو تہ کور مو عطا وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا ہیو میانو بندو ہرگاہ تھی یچو مان نعمتن کلکولیشن کریں پن گرند اندر انن گزراؤن اندر انن مگر ہوں امک احاط کرت ہوں نا یہ پنس کلکولیشنس اندر ان ہوں نا پن گرند اندر انت وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا تھی نا ہوں سہ پنس ات گرند اندر گنزرنس اندر ات کلکولیشنس اندر ان بچو انسان کوتش ان الانسان لظلوم کفار مگر یہ انسان یہ بے انصاف یہ نا شکری کرن وول کچھ نعمتن ہند تذکر کرو مگر نعمتو اندر سہ نعمت ربن دسمت یس نعمت ماند ساس ماند شاہ اخ شاہ تاوان پہ یہ شاہ واپس ہکان نت یہ شاہ چھ دوبار یوان زندگی اور زندگی اندر یم لمحات یم ساعت یم برنز یم ساعت یم لمحات یم لحظات اکس انسان سن خاطر نعمتو اندر اخ عظیم نعمت امی نعمت آو قدر تو غنیمت سمجھنے خاطر تعلیم مبارک دیت کائنات محمد رسول اللہ مگر تہ کیا تہندس پیدا کرنس مز کیا مقصد رب کرن بیان افحسبتم انما خلقناکم عبسا ہے تہ یہ گمان تھوت تہ یہ اندیش تھوت تو چھو یہ خیال تھا
کیا خیال افاشبتم ان من خلقناکم عبسا وانکم الینا لا ترجعون. بیان کریو یا رسول اللہ صلی اللہ علیہ وسلم یمن کریو بیان تُہ چھوئی گمان تھوت اس شاید بیکار اس شاید بے ابس کو متفود کر رب کائنات وعنکم الینا لا ترجعون یمشا سمجھن یہ بیکار امت پود کرن اور یمشا یہ سمجھ اچھن شاید واپس گسن در دربار حضرت اللہ رب کرن بیان فتعال اللہ الملک الحق اللہ تعالی چھو حقیقی بادشاہ سویش عظمت وول سویش بلندی وول لا الہ الا ہوا رب العرش الكریم تس وچھو کہیں حقیقی معبود سویشو بزرگ عرشک مالک عرش عظیمک مالک تسوی چھن کہیں حقیقی معبود. یہ کرن رب بیان تو شاید یہ گمان تو شاید یہ خیال بس اس یوں ہی پیدا کرمی بیکار پیدا کرمی تو ربن اد زندگی یس زندگی ربن دسمز زندگی چ غنیمت سمجھی یعنی اکس انسانس خیال آسی شاید چھن میں واپس گسن نہ اکس پہرس برنجس عمر متعلق گھنٹس سیکنڈس ہر کن مصروفیت متعلق فراغت متعلق اس پرچکر استفسار سوال در دربار حضرت اللہ جل جلالہ و جل شان. اکس انسانس گھن یہ گمان روزن بچو شاید یوں ہی کرمت پود بیکار کرمت پود نہ ربن یس پیدائش دت یس زندگی دت اس وقت ات زندگی اندر یہ عظیم نعمت ات زندگی اندر ان لمحاتن اندر روز اللہ تعالی سند متعی فرمان بردار بنت کہ چھتاو یہ ہوئی خیال سچ حقیقی بادشاہ سویش مالک حقیقی تو اس گس ہمیش منگن روزان ہمیش روز تسند متعد فرمان بردار بن اتھے پاٹ یت پاٹ اس انبیاء کرام علی نبینا علیہ الصلاۃ والسلام تم اس ہر لمحہ رب سی دعا تو مناجات کران مگر آج چن پن زندگی اس نعمت سمجھمت اور یم زندگی اندر یم لمحات یہ دوت رات ہند یون گسن ورین ہند یون گسن یم چھ یوں ہی سمجھ میں اس چھن ات اندر پن فیرم فراس لگا مگر سلف کیا ایس یہ چھن ونن وول چھ ونمت تو ناد دیتمت بن دیتس آ لو چھ سی بے قسم تراوم بفضلے خود بن العبد بناوم. یتھے ہوتا عرش والا سہل سکھ رات کر زم تھوی زم من بشارت رحمت چھی از باغی جنت عرش والا استشی ایمیت اوی موجود برحمت خلعت
ولزم بدن با رحمتو غفران چلزم تکرزم مغفرت کہ ما گچی کم تکرزم مغفرت کہ ما گچی کم سٹھاوم مید چانی رہا مت چھم دنیا سندر مگر یل موت سید ملاقات پت کو چھوا تن اتھن دزار پار اتھن دی پنن حقیقی بادشاہ پنن مالک یاد تھا نکیرو منکرن ہندس جوابس تھاومس بیت قدم پیٹ قولے سوابس او حد بر لب لحد پر نور کرزم بہشتک خوش ہوا مسرور کرزم چمالا مال دریا رہا متک پور کرزم از کرم مرحوم مغفور عرش والے استشی دعا کران رب استشی چانی دربار منگن وول بنے مت نصیبا کوثر کرزم مدر وچن کھے رلورا باجمل اصحاب وچن کھے رلورا باجمل اصحاب رب سہل کرے زم حساب وزن میزان سراتس تار دی زم بانور ایمان افحسبتم انما خلقناكم عبسا وانكم الينا لا ترجعون بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم راوی حدیث عبداللہ بن عباس رضی اللہ تعالی عنہما عبداللہ یوس عباس رضی اللہ عنہ سن فرزن یوس پتر بوئی رسول اکرم صلی اللہ علیہ وسلم پزی اس یمنی پتہ پن زندگی ہن مقصد توے اس یہن وقت ہر ویز تمن کامین اندر خرچ گسان تمن افعالن پیٹھ خرچ گسان یمن افعالن پیٹھ یمن روز اس حضرت اللہ جل جلالہ جل شانہ مگر آج سے اس پنن زندگی ہند اوقاتن معمولی سمجھن رات گزرے اس نش یوں ہی اس صبح فجر وز یہ سوچن کہ یہ مین رات گزرے ات روز شام رب روز کن شام یہ سمجھن تو ات متعلق یہ سوچو وچار یا دوس اندر کرے میں تم کام یم ست میں روز اس رب یا دورس اندر یہ وقت یون یوں ہی معمولی چیز سمجھن مگر وقت قدر تو زندگی ہند مقصد اس صحابن سمجھ آمت سلفن سمجھ آمت عبداللہ بن عباس رضی اللہ یہ صحابی یمس اک عظیم ناو سو مشہور
یہ مفسر قرآن، امس فہم قرآن تو تفسیر قرآن علم اس امس گومت عطا کرنا حضرت اللہ یہ پتر بوئے رسول رحمت یہ کرن روایت فرماون فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم کیا فرمو نعمتان مقبول فیہما کثیر من الناس، یہ بستی علم واجن بستی تھی پزی دین شوق مگر سمجھو مسلمانو ات من سو اخ لفظ آمد مقبول قبل یہ اصل اطلاع کرن ہنس تو کنس پہ تجارت کرنس پہ ہمس آو تجارت اندر خسار گاٹ یا فائد یہ اطلاع ات پہ کرن مگر یتن وچھو رسول رحمتن کور بیان نعمتان مقبول فیہما کثیر من الناس، اے لوکو اندر واریہ لوک تم یم زن زنیام لبن پتہ ات اندر گاٹس خسارس اندر نقصانس اندر پیوان نقصانس اندر پیوان غنیمت کیا چھ سمجھن مسلمان تم سنیامت کیا فرمو رسول اکرمن صلی اللہ علیہ وسلم تمن دو نعمتن ہن نشان دہی تکر پانے نہ محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک الصحت والفراغ، الصحت والفراغ اخ نعمت فرموک صحت، بیاکھ نعمت فرموک فراغت محمد الرسول اللہ صلی اللہ علیہ وسلم زنیامت انسان سن زندگی میں یہ زنیامت انسان سن خاطر یہ اصل مال راس المال زنیامت یت پٹ اصل مالس من انسان چھو امکس تجارتس پر حکان نقصان تلت گہاٹس یت اتھے پٹ اس پنن قیمتی اوقات پنن فراغت تمن لمحاتن اندر اند ضائع کران یم لمحات امس لاسٹس پہ امس ذریعہ پیون نقصان تل یم کچا بجنے آمت بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم پنن یارن چھ نصیحت کرن پنن ساتھین چھ نصیحت کرن پنس امت چھ نصیحت کرن محمد الرسول اللہ صلی اللہ علیہ وسلم پرموک پنن زندگی اندر روزو تیتھ اعمال کرن پنی زندگی اندر روزو تیس عمل کرن تیس نیک کام کرن یم زن مرن پتو دی خطر کافی سبدن کیس یلی اک انسان موت سچ کرن ملاقات عملن ہن چپٹر چھ کلوز گژھان مرن پت شی عملی لگن ضرورت انسان مگر ہر گئی پنہ زندگی اندر راشد روزمز تم اعمال کرن یم زن مرن پت سے بکار لگنی یم زن مرن پت چانی خطر بہترین عمل گچن ثابت در دربار حضرت اللہ بیس حدیث مبارک اسمز فرموخ پنہ صحت سندر روزی تیس عمل کرن تندرستی اندر صحت یوبی اندر روز تیس عمل کرن یم زن بیماری ہندس حالت اندر چانی خطر کافی سبدن یل اک انسان چھ بیمار پیو یہ ہیکن پہ تت پہ عمل کرت
تِتھ پٲٹھۍ نیک کامہِ کٔرۍ یِتھ پٲٹھۍ یُس تندرُستی صحت یٲبی ہِنٛدِس حالتَس اَندَر کَرا. اگر صحت بِگڑیو اللہ بَچٲیِن. أڑۍ چھِ دَپان نہ حظ کۄٹھٮ۪ن ہٕنٛز تکلیٖف, وۄنۍ حظ ہٮ۪کَن مسجِد کُن پٔکِتھ, پھلٲنۍ تانَس حظ تکلیٖف, کیٛازِ اَگرَے معموٗلی زُکام چھُ آسان سورُے جِسم چھُ آسان بُخار سۭتۍ تڑپان, أمِس چھُنہٕ دِل وَنان کٲم کَرٕنۍ, مُشکِل سورُے چیٖز بَچ. پنٛنِس صحتَس اَنٛدر اوس تیٖژاہ عمل کَران یِم زَن بیمٲری ہِنٛدِس حالتَس اَنٛدر کٲفی سَپدنَے, کیٛازِ بیمٲری ہِنٛدِس حالتَس اَنٛدر ہیٚکیکھ نہٕ پَتہٕ تِم عمل کٔرِتھ کینٛہہ, تِتھ پٲٹھۍ عمل کٔرِتھ کینٛہہ یِتھ پٲٹھۍ ژٕ کَتھ اَنٛدر روزان چھُ کَران صحتَس. اَوَے فرمٲو کہِ صحت چھُ نعمت, اور ییٚلہِ فرصت فارغ اوقات دفترس منٛز چھُکھ آوُر, زٔمیٖندٲری سۭتۍ چھُکھ آوُر, دُکاندٲری سۭتۍ آوُر, تجارتس سۭتۍ آوُر, ہے یِم فارغ اوقات چھِ, یِم فارغ اوقات لاگ وۄنۍ یِمن فارغ اوقاتن اندر روزُن, وۄنۍ رٲز کرُن پنُن پالنار حضرت اللہ. مگر أسۍ چھِ دَپان اَسہِ نہ حظ چھُنہٕ فرصتٕے, کٲم تہِ نہ حظ کِہیٖنۍ, بہانہٕ بَناوان. گَرَس منٛز چھُ بِہِتھ اِنسان بانٛگ تہِ بوٗزُن مگر یہِ چھُنہٕ ہٮ۪کان کَملہٕ ترٛٲیِتھ, مگر أمِس چھِنہٕ پَیی یہِ فراغت وٕنۍکٮ۪ن مِلیو مےٚ موقعہٕ, اَما بہٕ کیٛازِ چھُس پَنٕنۍ یہِ فراغت تِمَن لَمحاتَن منٛز ضایہِ کَران یہِ نہٕ مےٚ ٲخرَس پٮ۪ٹھ پیٚیہِ سامنہٕ کَرُن خسارَس سۭتۍ نۄقصانَس سۭتۍ. اَوَے فرمووُکھ یہِ زٲنِو غنیٖمت, فراغت زٲنِو غنیٖمت, گَرِ چھُکھ بِہِتھ کٕہٕنۍ کٲم چھے نہٕ, مسجِدِ منٛز گژھ حال, قۄرانہِ مجیٖد کھولہٕ, حدیٖث مُبارک پَرٕ, سُبحان اللہ پَرَن وول بَن, الحمدُاللہ پَرَن وول بَن, اللہ اکبر پَرَن وول بَن, قۄرانہِ مجیٖد روز گُنگُناوان, حال ہیٚچھ کہِ اِسلامَس مُتعلِق دَو یِہوٚے ساتھ مہ بَنِم پَگاہ زامِن رَستگٲری تہٕ کامیٲبی ہُنٛد باعث. نہ دۄہ تھوٚو رۄبَن سُہ روز کٲم کَران, راتھ شےٚ یہِ چھِ آرام خٲطرٕ, مگر أسۍ کیٛاہ چھِ کَران, أسۍ چھِنہٕ سَمجھنٕے یہِ دۄہل تہٕ راتھ, أسۍ چھِ فارِن فارِن اوقات تِمن کامٮ۪ن پٮ۪ٹھ لُٹاوان واللہ ییٚمیُک نہٕ اَسہِ احساسٕے چھُ. اور ییٚمہِ صحت ییٚمہِ فراغت غنیٖمت زٲنۍ اَتھ صحتَس اَنٛدر تہِ روٗد بھرپوٗر فٲیدٕ تُلان, اَتھ فراغتَس اَنٛدر تہِ روٗد بھرپوٗر فٲیدٕ تُلان, یہِ کوٚرُن صرف اللہ تعالیٰ سٕنٛدِس اطاعتَس اَنٛدر, یِہوٚے چھُو کامیاب تٲجر سٕنٛدۍ پٲٹھۍ ییٚمِس نہٕ گاٹُک غم چھُ. عمل کَرَن وٲلی وَن لا تحزن, ہے ماگ بٔمرِو, عمل کَرَن وٲلی آسن نہٕ خوف آسہِ نہٕ تِمن قیامتٕکۍ دۄہ کینٛہہ, کیٛازِ تِمن چھُ پتہ اَسہِ حظ چھِ روٗدۍمٕتۍ تہِ کَران یَتھ پٮ۪ٹھ رٲز اوس حضرت اللہ جل جلالہ و جل شانہ. اور ییٚمہِ اِنسانَن پَنُن صحت پَنٕنۍ فراغت دُنہیٖکٮ۪ن رنٛگ ریلین منٛز کٔر صرف, بیکار کامٮ۪ن منٛز کٔر صرف, سُہ چھُ پٔزۍ پٲٹھۍ گاٹہٕ لَبَن والٮ۪ن تٲجرَن اَنٛدر. یہِ زَن أکۍ صاحِبَن چھُ ووٚنمُت, دوٚپُن غنیٖمت ہے صحت علالت سے پہلے, فراغت مشاغل کی کثرت سے پہلے, جوانی بُڑھاپے کی زحمت سے پہلے, اقامت مسافر کی رحلت سے پہلے, فقیری سے پہلے, غنیمت ہے دولت جو کرنا ہے کر لو تھوڑی ہے مہلت. انسان چھُ دَپان نہ حظ زٕ ساس ترٛووُہ گُزریو, ہے بہٕ حظ گوٚو
دَہَس وُہُر یا ترٛووُہُر ہے مےٚ روٗزِو وۄنۍ نَیہِ ؤری خٲطرٕ اورٕ ویلکم تہٕ ہیٚپِو نِو ییر وَنان. مگر اِنسانا قۄران چھُ کَران بیان ہے ژٕ چھُکھ وٕنہِ تہِ غفلت سانٛدرٕے ییٚلہِ کہِ زَن چون حِساب چھُ قریٖب. چون حِساب چھُ قریٖب ییٚلہِ اکھ اِنسان موتٕچ گٔر چھِ واتان پَتہٕ کَرِ یہِ آرزوٗ. کُس شخص یُس نہٕ حظ یہِ أمِس نہٕ خیالٕے ییٚلہِ موت چھُس قریٖب واتان دَپہِ واے وۄنۍ اکھ مہلت یِہَم دِنہٕ اکھ سیٚکَنٛڈ یِہَم دِنہٕ. زِندگی چھِ یہِ چھِ معموٗلی یہِ چھُ مُقرر. وۄنۍ اکھ مِنٹ اگرے دِنہٕ یِہَم أکسٕے مِنٹَس منٛز کَرِ ہا وۄنۍ سارے کامہِ. رۄبہٕ کَرَن اَوَے بیان ییٚلہِ حظ یِمَن کٲفرَن چھِ موت یِوان حتا اِدا جا احدُہُم الموت حتا کہِ ییٚلہِ یِمَن منٛز کٲنٛسہِ چھِ موتُک وقت یِوان قال رۄبِّ ارجعون رۄبا أسۍ گژھو واپَس. کوٚت گژھن واپَس؟ یہِ أسۍ ترٛٲیِتھ آے لعلی اعمل صالحاً فیما ترکت یہِ کیٛاہ سا وۄنۍ ترٛٲیِتھ حظ اوٗرۍ گژھو واپَس وۄنۍ کَرہو أسۍ کیٛاہ نیک عمل. کلا ہرگز انها كلمة هو قائلها ومن ورائهم برزخ الى يوم يبعثون ہرگز نش محض قولك اقتا يم پنو زوج کڑا مہلت کتہِ یی دِنہٕ. اَسہِ چھِ پنٛنہِ زِندگی تہٕ یِمَن اوقاتَن مُتعلِق زانٛہہ سَنیمٕتۍ پنٛنِس پانَس چھا زانٛہہ اَسہِ غور کوٚرمُت پانہٕ کَرَن کیٛاہ چھُ. محمد رسول اللہ صلی اللہ علیہ وسلم ہر کانٛہہ اَدب ہیٚچھنٲیِکھ رسول رحمتَن صلی اللہ علیہ وسلم چاہے تِم کھٮ۪نٕکۍ آداب چھا چَنٕکۍ آداب چھا پَکنٕکۍ آداب چھا غسلٕکۍ آداب چھا وضوٗوٕکۍ آداب چھا قضایہِ حاجتٕکۍ آداب چھا لِباسٕکۍ آداب چھا یِم آداب کیٛازِ ہیٚچھنٲیِکھ. اچھا سَنیمٕتۍ زانٛہہ اِنسانہٕ ییٚمہِ ساتہٕ ژٕ پَنُن غذا چھُ کھٮ۪وان یِم آدب ہیٚچھنٲو یہِ رسول اللہ صلی اللہ علیہ وسلم. ژےٚ کَتہِ چھے پَتہ غذا کھٮ۪وان کھٮ۪وانٕے زَن آو مےٚ موت. اگرے غذٕے شروٗعات اَمیُک اِبتِدا اَمیُک اِنتِہا اوسُت کوٚرمُت تِموٕے آدابَن تحت یِم آداب ہیٚچھنٲیی اَتھ مُتعلِق محمد رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ کٲنٛسہِ اِنسانَس پَتہ. رسول رحمتُن ہیٚچھنٲے صلی اللہ علیہ وسلم مسجِدِ اَندَر اَژُن. ییٚلہِ ژٕ دوٚچھُن کھور ژانزِ گۄڈٕ نیرَکھ ییٚلہِ تہٕ کھووُر کھول کٔرزِ کیٛازِ. یِتھٕے پٲٹھۍ باتھ روٗم ٹایلٮ۪ٹ قضایہِ حاجتہٕ خٲطرٕ چھُ باتھ روٗم اَژُن ٹایلٮ۪ٹ اَژُن. اَژُن وِزِ فرمو کھووُر کھور ٲسۍزیو ژانان. ییٚلہِ نیران ٲسِو کُس کھور ٲسِو کَران؟ دوٚچھُن. ہر گٔے أتنی موتَس سۭتۍ آسہِ مُلاقات نٮ۪بر کُنُے پٮ۪کھ اَندَر کُن پٮ۪کھ نَتہٕ گنٛدگی اَندَر. مگر ییٚلہِ نیران ٲسۍ اَمہِ قضایہِ حاجت پوٗرٕ کَرنہٕ بعد ییٚلہِ فراغت ٲسۍ اَمہِ نِش حٲصِل کَران محمد رسول اللہ صلی اللہ علیہ وسلم اَمہِ پَتہٕ ٲسۍ پَنُن دٔچھُن پایے مُبارک گۄڈٕ نٮ۪بر کَران قضایہِ حاجت پوٗرٕ پَتہٕ کیٛاہ ٲسۍ پَران غُفران مانا کیٛاہ گوٚو. رۄبا معاف کٔرۍ رۄبا مغفرتُک طلبگار چھُ چانہِ دربار محمد رسول اللہ صلی اللہ علیہ وسلم. مغفرت کیٛازِ موٚگ اَمہِ ساتہٕ رسول اَمہِ سۭتۍ کیٛازِ موٚگ مغفرت کایناتٕکۍ پیغمبر محمد رسول اللہ قضایہِ حاجتَس دوران چھُ کلام کرنُک اِجازت. اتھ دوران ہٮ۪کوا کلام کٔرِتھ؟ ما ہٮ۪کو. اللہ ییٚلہِ مجبوٗر گژھِ اِنسان
اللہ یلی مجبور گئس ویسے چھن اتن تیز ون چھکن سا گرس من سو تھوک زیادہ پہن تی کا زیادہ پہن یہ گس مجبور ہے شور ون ہے تا کر کرا مگر کفران رب معاف کرس ایتس دور کالس ب ات قضا حاجت کن اوسن پن قضا حاجت پور کرن ایتس وقتس تان رودس بہ چان ذکری نش چان عبادت نش دور عرش والیا ات وقتس متعلق معافی مگر محمد رسول اللہ اس کوت وقت گزار یوٹیوبس پہ سٹیٹ وچنس پہ تو کھالنس پہ سٹوریز وچنس پہ تو کھالنس پہ دہ تہ گزرن راس تہ گزرن مختلف میچزن پہ مختلف گیمزن پہ مختلف سٹیٹسن پہ مختلف تمن خرافاتن اندر کوتا وقت گنڈواد دہ تہ بائسے پھٹان روتل پھٹان مگر اچھن زا گمی ربس ون ربا معاف کر رود یتس وقت تم چان عبادت نش جوانس یل نہ اوقاتن متعلق اک انسان یمن نعمتن قدر چھ حال حیران دنیا سب یزن ونن ول ون پانے دپن قران ترویت چھ حال حیران مٹھی سے محشر جوان میانی آج اس جوان درب دری آج اس جوان مختلف امراضن اندر مختلف ڈزیزن اندر مختلف خرافاتن اندر مختلف یمن سکینڈلن اندر مختلف سکیمن اندر ملوث امیک اخ وجہ یہ لگ اسلام نش دور اچھ باٹنی تہ پتہ زالجی تہ پتہ فزکس تہ پتہ کیمسٹری تہ پتہ یہ اوڑ آئی ٹی آئی تہ یہ بوڑ ڈگری ہولڈر مگر اگر نمس معلوم سن قرآن اس قرآن انسان اس عروج دن یمت قرآن رود پن زندگی اندر جائے دن یوتھ تم قرآن تیس انسانیت پن زندگی گزاران ترین پر عزمن پہ رود مت مسلمان حکومت کران مگر ذات میں کیا کور قرآن تروت حال حیران مٹھی چھ محشر جوان میانی نہیں گمان روز بس یہ بیکار پرسگر آئی در دربار حضرت اللہ ڈریم الیون گزاپنوت مٹھی چھ قہار جوان میانی امس راہ تہ گزرن اتھ پہ امس دہ تہ گزرن اتھ پہ یہ دپہ یہ میان خطر بہتر تو سم یہ مے ناراض رب توے چھس بہن کامن کن لوگمت مے ناراض حضرت اللہ جل جلالہ و جل شان یہ سمجھ مے ناراض رب العالمین کیاز سنن ترمذی چھ گواہ صحیح حدیث مبارک پنہ سیس اندر ڈائے دسم مودس اصل ناصر الدین البانی رحمت اللہ علیہ راوی حدیث انس بن مالک رضی اللہ تعالی عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال فرمو محمد رسول اللہ صلی اللہ علیہ وسلم اذا اراد اللہ بعبد خیرا یمس اللہ تعالی یمس بند سو یچن خور کر بلوئی کر رچر کر یمس اللہ تعالی یچن پنس رحمت سندر پنس مغفرت سندر پنس کرم سندر جائے دن استعمل ہو تمس کرن استعمال تمس کرن استعمال گن چک پر کیو مسلمانو ات بستی اندر روزن والو استعمال کت من کر کت من سوشل میڈیا خطرہ
سکیم کرنے خاطرہ باقین خرافاتن خاطرہ نانا یہاں کر سوال صحابو کیف یستعملوہ یا رسول اللہ صلی اللہ علیہ وسلم کت پڑی چھ استعمال کر رب پنس بندس یوفقہ لعمل صالح قبل الموت تمش عمل صالح کرنک توفیق بخشن تمش عمل صالح کرنک توفیق دیون موت سید ملاقات کرن پرو ذات ذوالجلال حضرت اللہ تمس دیون کیا کرن توفیق عمل صالح و سمجھ جو یس ونکن سن جوان یت زہربادس اندر تو یت بیمار تو ڈزیز اندر مبتلا امیک اصل وجہ چھ کیا اس چھ سنیمت زا اس دپان شاید آس گوڑ علامہ ابن القیم الجوزی رحمت اللہ امام ابن قیم رحمت اللہ تھد پائک عالم دین فرماون اذا اراد اللہ بالعبد خیر اعانه بالوقت وجعل وقته مساعد اللہ سمجھو ابن القیم رحمت اللہ کیا فرماؤ یلی اللہ تعالیٰ کسی بندہ سوچ بلائی ہن اراد کر تمیشو وقت کی ذریعہ امی سن مدد کرن کمی ذریعہ وقت کی ذریعہ امی سن وقت امی سن خطر معاون بنن معنی گو یزر امی سن وقت سن فضولیات اس اندر خرج گسا یم سید اللہ تعالی کیا چھ یسن کر بلائی ہند اراد یم سید اللہ تعالی کنی شرک اراد کرن تمی چھ وقت مخالف بناوان سن پنس وقت قدر کرن وول بنان سن پنس وقت قدر کرن سن وقت مختلف کامن اندر کران صرف سن آمت پنس ات وقت قدر کرن وول بنان مگر امس مس پتہ ہر کن پیتس متعلق اس سوال پرچ گر در دربار حضرت اللہ ونکن جوان کمن چیزن کن گوت جوان جوانی دس رپن مگر جوانی متعلق تو سوال رات متعلق سوال پریتھ ساتس متعلق سوال پریتھ لمحس متعلق سوال جوانی متعلق سوال دولتس متعلق سوال چی تم چیزن ست کرن مقابل یہ ات اندر ووت محترم می دن اپز کلمی مذاک کری پھند فریبی تو دونک بازی یہ کال فتن آن بیا کال اک سکیم آن بیا کال چیلنج صبح بیا چیلنج کت مصیبت لگ کت مصیبت لگ کمن چیزن یہ سماج سون معاشر عروج دون یہ دھوک بازی یہ صرف پھند فریبی یہ نا یہ بکار چیلنجرسن ہند یہ چیلنج ویڈیوز یہ بکار توے ون دن کورت کیا زدام چدین باپت کرتے اظہار جوان میانے کیا کن کتاب ہند مترجم بنو قرآن مجید تفسیر کرن وول بنو درس ترمذی دن وول بنو درس بخاری دن وول بنو درس مسلم دن وول بنو کیا کر سے دین خاطر
اسہ کرے جوان تمیک اظہار بہ چھ دین خطر یہ کر یہ تم دین خطر کرن ول تم لت مڑ کر تم کھکھڑ دن تم تم تیت پاٹھ ویلکم کر ریسپانڈ دن یت پاٹھ باقی چیز ریسپانڈ دن اک طرف نیو قرآنی مجلس اک طرف نیو درس بخاری بیٚیہِ طرفہٕ نِمہون ولاگر سُنٛد ویڈیو پتہٕ وٕچھو گنڈس کۭتیاہ ہتھ بنن وٕچھن وٲلۍ ہوٚتھ کٲتۍ فرق کٲژ ہوٚتھ اندر ٲس بلٲیی رٕژر خٲر ہوس سٲنۍ لمحات بہتریٖن صورت خرچاونٕکۍ انا للہ و انا الیہ مگر انسانا یہِ نہ چھُنہٕ ہنٛگہٕ منٛگہٕ یہِ سمجھ چھُ مےٚ چھُ ناراض رب العالمین مےٚ چھُ ناراض رب العالمین اوے پز پنُن مجلس سۄ مجلس پننہِ زندگی اندر تِمن مجالسن اندر بِہُن یِمن مجلسن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز رحمت آسہِ پنٕنۍ روتل پزِ گُزارٕنۍ تِتھ پٲٹھۍ یِتھ پٲٹھۍ امیُک گُزارنُک اَسہِ زان دِژ محمد رسول اللہ صلی اللہ علیہ وسلم یِم اوقات قٕصہٕ پرنس اندر کہانی پرنس اندر میگزیٖن پرنس اندر فضوٗل کامٮ۪ن اندر فضوٗل سٹیٹسن پٮ۪ٹھ فضوٗل کمیٹن پٮ۪ٹھ فضوٗل ویڈیوَن پٮ۪ٹھ صرف کرکھ گنٹہٕ پھٕٹ زٕ گنٹہٕ پھٕٹ ترٛےٚ گنٹہٕ تہِ پھٕٹ روتل چھُ پَزے آٹومیٹِکلی چھُ گژھان آٹومیٹِکلی ییٚلہِ أمِس تِم اوقات چھِ واتان یِمن اوقاتن منٛز أمِس کھڑا گژھِ رۄبَس سُہ زارٕ پارٕ کَرُن یہِ چھُ یِمنٕے اوقاتن اندر شۄنٛگار أڑۍ چھِ اتھ چیٖزَس وَنان یِہے گٔے معرفت یِہے گٔے یِہے طٔریٖقت یِہے گٔے شریعت یِہے گٔے معرفت یِہے گٔے طٔریٖقت یِہے گٔے ہُتہٕ تہٕ یِہے گٔے یِہے یہِ چھُ کَتھ کَمن اوقاتن منٛز ترٛاوان نیٚنٛدٕر یِمن اوقاتن مُتعلِق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ رٲژ سُنٛد یہِ ٲخری پہر چھُ آسان یہِ رٲژ سُنٛد ٲخری پہر چھُ آسان ابو ہُریرہ رضی اللہ عنہ کَن روایت ينزل ربنا تبارك وتعالى كل ليلة إلى السماء الدنيا حين يبقي ثلث الليل الآخر ییٚلہِ رٲژ سُنٛد ٲخری پہر چھُ آسان آسمانہِ دُنیاہَس پٮ۪ٹھ چھُ نزوٗل کَران ذاتِ ذوالجلالِ حضرتِ اللہ اَمہِ پَتہٕ چھُ ناد دِوان بُلاوان آلو کَران کُس کَران آلو زَتہٕ مےٚ حضرتِ اللہ أسۍ کَرو یِمو مُسلمان عباس وٕنہِ چھُ موقعہٕ وٕنہِ چھُ موقعہٕ خۄشک سٲلی ہُنٛد اَکھ علامت زَن یہِ تہِ اَسہِ چھُ اللہ تعالیٰ ناراض کہِ أسۍ چھِنہٕ اَتھ قدر دان أسۍ چھِنہٕ أسۍ قدر شِناس ییٚتہِ یُتھُے وَنٛدٕ یِوان دَپان ہاو آو شہمت مگر تۄہہِ چھُو پَتہٕ سَلف ٲسۍ یَتھ وَنٛدَس خٲطرٕ سَمجھان بٔلکہِ فرموکھ یہِ وَنٛدٕ چھُ موٗمِنَن ہِنٛدِ خٲطرٕ موسمہِ بہار یِم چھِ اَتھ اَندَر کیٛاہ کَران زیادٕ عملہٕ اَتھ اَندَر چھِ رٲژٕز بَجہِ آسٕنۍ بٔلکہِ سَلف ٲسۍ آلو کَران او قۄران پَرن والیو آو حظ تُہٕنٛدِ خٲطرٕ قۄران پَرنٕچ زیٹھ رٲژ روٗزِو اَتھ اَندَر تہجُد پَران قۄران پَران یہِ چھِ دَپان نہ حظ تۭر مگر ییٚلہِ پَزِ اَسہِ نہ خوفِ للہ أسۍ نہ چھِ کَران نہ چھِ أسۍ دُنیاہ خٲطرٕ کَران کینٛہہ نہ چھِ أسۍ ٲخرَت کَرنہٕ خٲطرٕ کَران اَسہِ پَزِ پنٛنہِ چٔشمہٕ کھولنہِ پنٛنہِ چٔشمہٕ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان اِنی لَأَمْقُتُ الرَّجُل اَن اَرَاهُ فارِغًا لَيْسَ فِی شَیْءٍ مِن عَمَلِ الدُّنْيَا وَلَا عَمَلِ الْآخِرَةِ دوٚپُن بے شک مےٚ چھُ تٔمِس فارِغ شخصَس سۭتۍ نفرت یہِ کُس کَرَن بیان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ
کمس فارغ شخص اس یمس نہ دنیوی کامہ ہن اس پروا نہ اس اخروی عمل ہن پروا کمی پروا آوریر چھن اسلام پسند فراغت چھن اسلام پسند چھ مردن ہن خاطر سٹھا زیادہ ناپسندید عمل پھینس فراغت یلگیش خاتون ہند خاطر خواہشات ہند سبب تم مولوی صاحب چھ کیا شو وانا بہ حض دمو دلیل اس خاتون کامہ ست آور دنیوی کامہ ست یا اخروی کامہ ست تمس چھ خواہشات وبدان تمس چھ خواہشات وبدان تمس چھ خواہشات وبدان پڑھ پڑھن ول بنو یل تھی تذکر پڑو حضرت یوسف علیہ نبی علیہ الصلاۃ والسلام سند پاکیزگی ہند چرچ کور انبیاء کرام یل تم بادشاہ سن زن چھوت لگو تت کیا سبب سمجھ تمس مس کم کارا سس تھی چیز کن پہ آور تھی چیز امس خاتون آوریر مے صبح وتھن نماز پڑھن تلاوت کر بچن ہند خاطر اسلام ون دی تربیت خاندار سند خاطر بناو چائے ہند کر انتظام سن کھین انتظام سن چن انتظام ام سند کام کار کر انتظام اس کت گھن اور کیا لگے ضرورت یہ آوریر اس کلس امس اخ بجان یہ ات ست آور پرن ظہر ام پہ بی آور اصہر اثر مغرب عشا یہ دس تھچ مز پتہ آن عمل تہ روزم دنیا عمل تہ تو اخروی عمل تہ کر دنیا عمل کرنس کور امن اسلام کور نا کن جائے کور مگر دنیا کم کامین مزید چھ فراغت میلی چکر رب سن کیا عبادت اوقات ام وقت قدر یہ وقت زانو غنیمت یہ کم سات شنگن راتس بیوٹ یہ موبائلس پہ سکریٹ یہ تمہ سات نندر پہ امس عمل کرنے موج امی سات شنگن مگر یہ سپہر اللہ تعالیٰ سن نزول گا ناد بلان شروب من یدعونی فاستجیب لہ پن بندن سن پکار ربی کائنات آلو آسن کر پن بندن کس سیس مے ونکن دعا کرن وول بن ام سن دعا کر قبول ذات ذوالجلال حضرت اللہ یہ کم سات شنگا یل امس ناد گھن میس النی فوت چھکم ونکن منگن وولا ام سنس منگنس کر استجاب ربی کائنات من یستغفرنی فاغفر له چھا مے ونکن استغفار منگن وول میانے دربار استغفار کرن وول ام سن خطن کر مغفرت ذات ذوالجلال حضرت اللہ مگر امس یل آسان پن سیمتی وقت یل آسان ضائع کور پہ سیمتی وقت اس وقت امس آرام خاطر مگر میانو نوجوانو بزرگو میانو ماجو تو بین حدیث مبارک تھو یاد یم راوی عبداللہ بن عباس رضی اللہ تعالیٰ عنہ بیان کرن کی صاحب گواز کرن نصیحت کرن درس بخشن محمد رسول اللہ صلی اللہ علیہ وسلم فرموس اغتنم خمسن قبل خمسن پانچ چیز زان غنیمت پانچو چیزو برو شبابک قبل حرمک پنن جوانی زانی زی غنیمت پڑا پین برو بڑاپس پہ ہیکن پہ تم عمل کریم زی کت مز کر
چھِنہ أسۍ برونٛٹھ ٲسۍ سُہ پَران أسۍ اَکھ مضموٗن اَکھ اردوٗوَس منٛز وقت کی پابندی، پَتہٕ ٲسۍ لیکھان تہِ شاید خبر تُہۍ ٲسوٕ یورٕ لیکھان، أسۍ ٲسۍ لیکھان گٔیا وقت پھر ہاتھ آتا نہیں اسے کھوکر انسان پاتا نہیں۔ ییٚلہِ یہِ گوٚو یہِ چھُنہٕ بہٕ انسان لَبان، جوانی زان غنیٖمت کر بُڑھاپا یِنہٕ برونٛٹھ، وَ صحت قبل سقمک پَنُن صحت زان بیمار یِنہٕ برونٛٹھ غنیٖمت، وَ غِناک قبل فقرک پَنٕنۍ توانگٔری زان غنیٖمت غُربت یِنہٕ برونٛٹھ، وَ فراغک قبل شُغلک پَنٕنۍ فرصت زان غنیٖمت کَمہِ برونٛٹھ مشغوٗلیت یِنہٕ برونٛٹھ، وَ حیاتک قبل موتک پَنٕنۍ زندگی زان غنیٖمت موتہٕ یِنہٕ برونٛٹھ۔ یہِ چھُ زندگی ہُنٛد اور وقت، اَتھ پَزِ خیال تھاوُن۔ زندگی تہٕ وقتُک اکھ اکھ دۄہ ییٚلہِ گُزران چھُ زٲنۍ زِ یہِ چھُے ژےٚ موت قریٖب گژھان، ژٕ چھُکھ حِسابَس قریٖب گژھان، رۄب چھُ یِم کَران بیان ژٕ چھُکھا وٕنہِ غفلتَس اَندرٕے، ژٕ حظ چھُکھ حِسابَس قریٖب نزدیٖک، اَتھ حِساب اَتھ پِرٛژھگٲرِ مُتعلِق یِم پِرٛژھگٲرِ چھِ وَدنٲومٕتۍ کَم سَلَف۔ حضرت ابا بکر صدیق رضی اللہ تعالیٰ مشہوٗر صحابی، یہِ اوس گۄڈنیُک یارِ گار، یہِ اوس دَپان وَتہِ پَکان پَکان وٕڑوٕنٮ۪ن تِمَن پٔرِندٕ رے پٔرِندو، خۄش قٕسمَت چھُ اَکہِ لَنجہِ پٮ۪ٹھ چھُ وۄتھان بیٚیِس لَنجہِ پٮ۪ٹھ بیٚہوان، اے ابوٗ بکر کاش یِتھٕے پٲٹھۍ آسہِ ہا کانٛہہ حِسابہٕ کِتاب آسہِ یِنہٕ دربارِ حضرت۔ پِرٛژھگٲر چھِ ہر چیٖزَس مُتعلِق، پَنٕنہِ زِندگی زٲنِو غنیٖمت، اور یِہوے چھُ دَرس، یِہوے چھُ سبق۔ پَنٕنہِ زِندگی اَندر روزو أسۍ اِسلامَس مُتعلِق، رۄبہٕ سُنٛد تابع، رۄبہٕ سٕنٛز عبادت، اور أسۍ روزو فرمان بردٲری کَران جِناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اِسلامِکۍ یِم اصوٗل اسلوٗب چھِ، یِم ضوابط چھِ، پَنُن پان کَرو أتھۍ چیٖزَس نزدیٖک۔ جمعیت اہلِ دی جموں کشمیٖرٕچ دعوت چھِ یِہوے، کریا کریا بٔستی بٔستی واتنٲیِو قال اللہ وقال رسول اللہ صلی اللہ علیہ وسلم بفہمِ سلفِ صالحین۔ اَسہِ پَزِ نہٕ یہِ لفظ تہِ مٔشراوُن، یہِ پَزِ نہٕ اَسہِ نٮ۪بر کَڑُن، قۄرانو حدیٖثَس پٮ۪ٹھ چھُ تِتھٕے پٲٹھۍ پَکُن یِتھ پٲٹھۍ سٲنۍ سلف چھِ روٗدمٕتۍ پَکان، اَمیُک اِدراک روٗدمٕتۍ کَران، یِتھ پٲٹھۍ تِم چھِ روٗدمٕتۍ پَنٕنِس فہمَس اَندَر اَنان۔ اور یِہوٚے دعوت چھِ کریا کریا بٔستی بٔستی، لُکھ بَچٲیِہُکھ شِرکہٕ نِش، روٗزِو رٔٹِہُکھ پَتھ، لُکھ رٔٹِہُکھ بُرٲیو نِش پَتھ، اور رُسُل کٔرِو تَلقیٖن، بُرٲیی نِش رٔٹِہُکھ پَتھ۔ اللہ تعالیٰ ہَس کَرو دُعا، رۄب کٔرِن بُزرگَن تہِ حِفاظت، جوانَن تہِ حِفاظت، سانٮ۪ن ماجٮ۪ن کورٮ۪ن کٔرِن حِفاظت، سانٮ۪ن ماجٮ۪ن ہمشیرَن مَستوٗراتَن ہُنٛد تِہِنٛدِس عِفتَس کٔرِن رٲچھ، تِہِنٛدِس عصمَتَس کٔرِن رٲچھ۔ رۄبہ خۄشِک سٲری چھِ آز، رۄبہ منٛگان چھِ آسمان ترٛوٚ باران، رۄبہ آسمان ترٛوٚ باران، آسمان بَناوُن سانہِ خٲطرٕ اوٚبُر آلوٗد، رۄبہ منٛگان چھِ یہِ کینٛژاہ نٲزِل گژھِ، رۄبَس سُہ گژھِ رحمت گژھُن نٲزِل، رۄبہ اَسہِ ترٛاو رحمتہِ باران، اَسہِ ترٛاو رحمتہِ باران، رۄبہ سانہِ خٲطرٕ کھول رحمتٕکۍ درواز، سانہِ خٲطرٕ کھول پَنٕنہِ خزانٕکۍ درواز۔ رۄبہ منٛگان چھِ بیمارَن شِفا، حاضِر بیمارَن شِفا، غایب بیمارَن شِفا، یِم بٔسِنٛدٕرۍ بیمارَن شِفا، سوالہِ دُعا کَرَن وۄنۍ ہَم تہٕ غم کَر دوٗر۔ نٮ۪بر کٔرِو اَکھ صاحب دِمہٕ اَکھ ساس رۄپیہِ اللہ تعالیٰ کٔرِنِس رحم و کَرَم، ییٚمہِ خٲطرٕ دَپَر ژےٚ چھُے معلوٗم۔ رۄبہ یِم درٛامہِ دُنیا منٛز تِمَن کَر مغفرت، اَڑٮ۪ن والدین درٛامٕتۍ، اَڑٮ۪ن اولاد درٛامٕتۍ، رۄبہ تِمَن کَر مغفرت۪۔ رۄبہ منٛگان چھِ یِم علماء کِرامو اَندرٕ یِم درٛامٕتۍ، رۄبہ سارنٕے کَر مغفرت۪۔ وۄنۍ اُستاد حتیٖزا کِرامو اَندرٕ یِم درٛامٕتۍ، تِمَن سارنٕے کَر مغفرت۪۔ پَنٕنِس محترمَن کُن پیٚیَم نظر، أمِس چھِ مےٚ کَلاس فیلو روٗدمُت الکلیتو سلفیَس اَندَر ٲسۍ یہِ کورِ پَران، تہٕ یَتھ بٔستی چھُ مُبارک محترم مُشتاق صٲب چھُ یَتھ بٔستی اَندَر روزَن وٲلۍ، یِمَن اللہ تعالیٰ ہَن سٮ۪ٹھاہ زیادٕ علمی صلٲحیت چھِ کٔرمٕژ عطا، اللہ تعالیٰ کٔرِنَس مُزیٖد عطا، حِفاظت کٔرِنَس رۄب، یِم بٔسِنٛدِ خٲطرٕ بَنٲیِو تَتھ سُہ صدقہ جاریہ۔ اقول قولی هذا واستغفر الله لسائر المسلمين من كل ذنب فاستغفروه انه هو الغفور الرحيم، ما قلت صحيحا فمن الله ومن اخطأ مني فمن الشيطان الرجيم، السلام عليكم ورحمة الله وبركاته۔